بسم اللہ الرحمن الرحیم۔ کٔرِو سا تُہۍ آز پیج نمبر 23، پیج نمبر 23، گفتگو کے آداب۔ گفتگو کے آداب چھُ لیسن ناو، گفتگو کے آداب۔ گفتگو کتھ چھِ ونان؟ ؤنِو سا شاباش۔ گفتگو ونو أسۍ بٔڑِس سۭتۍ کتھ چھِ ونان، کتھ کرٕنۍ کِنہٕ کینٛہہ، بلکہِ گفتگو ونو أسۍ کتھ کرنس۔ کتھ کرنُک آدب کیٛاہ چھُ؟ آدابِ کتھ کرنُک کیٛاہ چھُ؟ ادب۔ کتھ کمہِ ادبہٕ سۭتۍ پزِ اَسہِ کرٕنۍ؟ کس سۭتۍ کِتھ پٲٹھۍ پزِ اَسہِ، کمہِ انداز پزِ اَسہِ کتھ کرٕنۍ؟ یا کتھ کرنس دوران کمن ادبن ہُنٛد پزِ اَسہِ خیال تھاوُن؟ أتھۍ چھِ ونان گفتگو کے آداب۔ بات کاٹنا، بات، چغل خوری، کلی کھلنا، ملامت، بدگمانی، بدگمانی۔ بات کاٹنا، یہِ چھُ محاورٕ۔ بات کاٹنا گوٚو کسی کی بات میں دخل دینا، کسی کی بات میں۔ مثال کے طور پر کانٛہہ انسان چھُ کتھ کران، کانٛہہ انسان کیٛاہ چھُ کران؟ کانٛہہ انسان چھُ کتھ کران اور کتھ کران کران چھُ سُہ انسان، بیٛاکھ انسان تٔمِس منٛز کتھِ منٛز کتھ تراوان۔ کتھِ منٛز؟ اتھ چھِ ونان بات کاٹنا، کسی کی بات میں دخل دینا۔ یعنی أکۍ سٕنٛز کتھ آسہِ وٕنہِ اڈلِچی، بیٚیہِ آسہِ تھپھ ژھٕنمٕژ۔ چُغل خوری گوٚو کٲنٛسہِ ہٕنٛز بُرٲیی پٔتۍ کِنۍ بیان کرٕنۍ۔ کسی کی پیٹھ پیچھے برائی کرنا، پٔتۍ کِنۍ کٲنٛسہِ ہُنٛد أنٛزرُن گٔنٛزرُن، اتھ چھِ ونان چُغلۍ کھیٚنۍ۔ کلی کھلنا گوٚو سچائی ظاہر ہونا، کٲنٛسہِ ہُنٛد پوٚز ظٲہِر گژھُن۔ ملامت گوٚو بدگُمٲنی۔ یہِ ملامت کیٛاہ سا گوٚو؟ شرمندگی۔ ملامت کیٛاہ گوٚو؟ شرمندگی۔ کٲنٛسہِ مطلب ملامت کرٕنۍ، شرمندٕ گژھُن۔ ہے، مےٚ ہسا گٔے ملامت، یا تٔمِس ہسا گٔے ملامت پتہٕ ییٚلہِ مےٚ صحیح کتھ ؤنمٕژ۔ گٔے شرمندگی گژھٕنۍ۔ ہاں؟ گوٚو شرمندگی گژھٕنۍ۔ ملامت گژھُن کیٛاہ گوٚو؟ شرمندگی گژھٕنۍ۔ اور بدگُمٲنی گوٚو غلط فہمی، کٲنٛسہِ مُتعلق غلط فہمی آسٕنۍ، کٲنٛسہِ مُتعلق یا کُنہِ کتھِ مُتعلق غلط فہمی آسٕنۍ، تتھ وَنو أسۍ بدگُمٲنی۔ تتھ کیٛاہ وَنو؟ اَمہِ پتہٕ چھُ گفتگو کے آداب، ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے، نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ وٕچھ سا کیٛاہ وَنان چھُ، دَپان ہمیشہ پَزِ اَسہِ مُنٲسِب آوازِ سۭتۍ کَتھ باتھ، گُفتگوٗ کَرٕنۍ۔ مُنٲسِب آواز۔ مُنٲسِب آواز کیٛاہ گٔے؟ برونٛٹھ کِنۍ چھُ وَنان یہِ مُنٲسِب آواز کیٛاہ چھِ۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے۔ اَڑٮ۪ن چھُ آسان عادت کَتھ تِتھ پٲٹھۍ تیٖژاہ لَتہِ کَتھ کَرنَس کہِ بیٛاکھ اِنسان چھُنہٕ ہٮ۪کان بوٗزِتھ یہِ کینٛہہ۔ دَپان آواز گژھِ نہٕ تیٖژاہ کم تہِ آسٕنۍ کینٛہہ کہِ یۄس أسۍ کَتھ واتناوٕنۍ چھِ، سُہ بوزِ نہٕ۔ اور نہ اتنی سخت، نہ گژھِ ییٖژاہ سخت آسٕنۍ، کرٛٮ۪کھ آسٕنۍ، چِکہٕ چِکھ آسٕنۍ، کرٛٮ۪کھ کرٛٮ۪کھ آسٕنۍ کہِ سننے والے کو ناگوار گزرے۔ یُس بوزِ بٕتھِ کَتھ، سُہ دَپہِ، ہے، یہِ ہسا چھِ کرٛٮ۪کھ کرٛٮ۪کھ کران، یہِ چھِ چِکہٕ چِکھ کران، یہِ چھُ کرٛٮ۪کھ کرٛٮ۪کھ کران۔ تٔمِس گژھِ ناگوار یہِ کَتھ۔ بولنے میں اس قدر جلدی نہ کرو۔ دَپان، کَتھ باتھ کرنَس منٛز یا وَننَس منٛز ہسا گژھِ نہٕ اَمہِ آیہِ جلد بٲزی کَرٕنۍ کینٛہہ کہ دوسرے کو بات سمجھ میں نہ آئے، کہِ بیٚکِس اِنسانَس یی نہٕ کَتھ سمجھ، یۄس اَسہِ کَتھ واتناوٕنۍ چھِ، تَس یی نہٕ کَتھ سمجھ کینٛہہ۔ بولنے میں اس قدر جلدی نہ کرو، یعنی کَتھ باتھ کَرٕنۍ یٲژ، کَتھ کَرٕنۍ یٲژ گژھِ نہٕ ییٖژاہ جلدی کَرٕنۍ، ییٖژاہ جلدی تہِ گژھِ نہٕ کَرٕنۍ کینٛہہ کہِ ییٚمِس کَتھ بوزناوٕنۍ آسہِ، تَس یی نہٕ کَتھ سمجھے کینٛہہ، یۄس کَتھ وَنٕنۍ آسہِ، تَس یی نہٕ کَتھ سمجھ۔ اور نہ اس قدر رک رک کر بات کرو، نہ پَزِ اَسہِ رُکۍ رُکۍ کَتھ کَرٕنۍ۔ اَڑٮ۪ن چھُنہ عادت آسان سُہ رُکۍ رُکۍ، رُکۍ رُکۍ، رُکۍ رُکۍ، اَکَے کَتھ پھِروان، پھِروان، پھِروان۔ اس قدر رک رک کر بات کرو کہ سننے والے کا جی اکتا جائے، کہِ بوزن وول یی تنگ۔ جی اکتا جانا گوٚو تنگ یُن۔ کیٛاہ؟ تنگ یُن۔ ہے، بہٕ نہ سا چھُس أمۍ سٕنٛز کَتھ بوزنہٕ خٲطرٕ تہِ تیار کینٛہہ۔ کیٛازِ؟ ہے، وۄنۍ ہسا چھِ مےٚ أمۍ سٕنٛز کَتھ کھران، تِکیٛازِ یہِ ہسا چھِ اَکَے کَتھ کران رُکۍ رُکۍ، رُکۍ رُکۍ، رُکۍ رُکۍ۔ کۭتِس کالَس بوزٕ بہٕ أمۍ سٕنٛز کَتھ؟ یہِ چھُ لَگان أکِس کَتھِ گھنٹہ وَننَس۔ تہِ تہِ گژھِ نہٕ گژھُن۔ پَتہٕ کیٛاہ گژھِ گژھُن؟ جس کسی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ لو۔ بات کسی ہی کیسی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ جس کسی سے گفتگو کرنا ہو، جس کسی سے گفتگو کرنا ہو، ییٚلہِ تہِ کٲنٛسہِ سۭتۍ کَتھ کَرٕنۍ آسہِ، ییٚلہِ تہِ کٲنٛسہِ سۭتۍ بات چیٖت کَرٕنۍ آسہِ، کَتھ باتھ کَرٕنۍ آسہِ، اول تو موقع اور وقت دیکھ لیا کرو۔ دَپان، وقت تہِ گژھِ وٕچھُن، موقعہٕ تہِ گژھِ وٕچھُن۔ موقعہٕ مطلب گوٚو، اَسہِ چھُ وٕچھُن، اَمہِ کَتھِ کَرنُک چھا موقعہٕ، یہِ کَتھ کَرنُک چھا وٕنکیٚنَس موقعہٕ، یہِ پَزیٛا اَسہِ کَرٕنۍ یہِ کَتھ، یہِ کَتھ پَزیٛا اَسہِ کَرٕنۍ کِنہٕ کِہیٖنۍ پَزِ نہٕ؟ ہاں، موقع دیکھ لیا، موقع اور وقت، بیٚیہِ وقت، ییٚمہِ کَتھِ ہُنٛد وقت چھا وٕنکیٚنَس، اَمہِ کَتھِ ہُنٛد وقت چھا وٕنکیٚنَس، اَسہِ پَزیٛا یہِ کَتھ کَرٕنۍ؟ بات کیسی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ کَتھ کۭژاہ تہِ اَصٕل آسہِ، کَتھ کۭژاہ تہِ اَصٕل آسہِ، مگر اگر أسۍ یہِ بے وقتہٕ کَرو، اگر أسۍ یہِ کَتھ کیٛاہ کَرو؟ بے وقتہٕ کَرو یہِ کَتھ، ییٚمِچ نہٕ وٕنہِ موقعہٕ آسہِ کَتھ کَرنُک کینٛہہ، سُہ موقعہٕ آسہِ کَتھ کَرنُک کینٛہہ، تَمہِ کَتھِ ہُنٛد موقعہٕ آسہِ نہٕ وٕنہِ، سُہ گژھِ ہمیشہ لَگہِ سُہ بُرٕ سُہ کَتھ، سُہ کَتھ لَگہِ ہمیشہ بُرٕ۔ کسی کی بات کاٹنا سخت عیب ہے۔ کٲنٛسہِ ہٕنٛز کَتھ چھِ ژَٹٕنۍ۔ مےٚ ووٚن نا ٲدۍ، بات کاٹنا گوٚو کسی کے بات میں دخل دینا۔ کٲنٛسہِ ہٕنٛز کَتھِ منٛز کَتھ ترٛاوٕنۍ۔ دَپان، یہِ چھُ سٮ۪ٹھاہ عیب، یہِ چھُ سٮ۪ٹھاہ عیب، یہِ چھُ عٲب یہِ کَتھ۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو لے، تم ہرگز اپنی بات شروع نہ کرو۔ یوٚتانۍ نہٕ بیٚکِس اِنسان سٕنٛز کَتھ ختم گژھِ، یوٚتانۍ نہٕ سُہ کَتھ مۄکلایہِ کٔرِتھ، توٚتانۍ پَزِ نہٕ تَس اَسہِ پَنٕنۍ کَتھ شروٗع کَرٕنۍ۔ کِتابہِ کُن تھاوُن سٲری نظر۔ أڑۍ چھِ اورٕ یورٕ وٕچھان، کِتابہِ کُن تھٲیِو نظر۔ البتہ کوئی سخت ضرورت ہو تو اول اس شخص سے معافی مانگو، تب بات کہو۔ اگر ہسا سٮ۪ٹھاہ ضروٗری آسہِ، اگر ہسا کَتھ کَرٕنۍ سٮ۪ٹھاہ، تیٚلہِ گژھِ تٔمِس اِنسانَس معٲفی منٛگٕنۍ یُس کَتھ کَران آسہِ۔ ہے، بے ادبی معاف، أسۍ چھِنہ وَنان، بے ادبی معاف، گۄڈٕ بوز سا میونُے، گۄڈٕ بوز سا میونُے۔ ہاں، بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ دَپان، کَتھ گژھِ زبانہِ پٮ۪ٹھ تیٚلہِ کَڑٕنۍ نٮ۪بر، زبانہِ منٛز گژھِ تیٚلہِ کَتھ نٮ۪بر کَڑٕنۍ، ییٚلہِ گۄڈٕ گژھِ سُہ کیٛاہ کَرُن؟ گۄڈٕ گژھِ تَتھ کَتھِ پٮ۪ٹھ سونٛچُن، گۄڈٕ گژھِ تَتھ کَتھِ پٮ۪ٹھ۔ اگر أسۍ بغٲر سوچے سمجھے، بن سوچے بولنا بے وقوفی ہے۔ اگر أسۍ سونٛچنہٕ سمجھن بغٲر کَتھ کَرو، سُہ چھُ بیوقوٗفی۔ سُہ کیٛاہ چھُ؟ بغٲر سوچے سمجھے چھِ کَتھ کَرٕنۍ بیوقوٗفی۔ ایک ہی بات کو بار بار کہنا یا ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں ہے۔ اَکَے کَتھ بار بار وَنٕنۍ، اَکَے کَتھ بار بار کَرٕنۍ، یہِ چھِنہٕ ٹھیٖک، یہِ کَتھ چھِنہٕ ٹھیٖک کینٛہہ۔ ٹھیٖک چھا؟ او، ٹھیٖک چھا؟ چلو، تہٕ یہِ چھُ مےٚ آن لاین کلاسَن منٛز تۄہہِ یہِ لیسن پَرنٲومٕژ، کٔمۍ کٔمۍ آسہِ وٕچھمٕژ؟ تہٕ اگر کٲنٛسہِ تۄہہِ منٛز وٕچھمٕژ آسہِ، بیٚیہِ اَکہِ پھِرِ ووٚن مےٚ سکوٗل پٮ۪ٹھ پَرو أسۍ تۄہہِ بیٚیہِ اَکہِ پھِرِ کِتابہِ پٮ۪ٹھ برونٛٹھ کِنۍ رٔٹِتھ، تہٕ تاکہِ تۄہہِ یی یہِ سمجھ، ٹھیٖک چھا؟ تہٕ تُہۍ کٔرِو یہِ کِتاب کھوٗلِو تُہۍ گرِ بیٚیہِ اور اَتھ کٔرِو تُہۍ۔